السلام علیکم ناظرین، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ صدف ایوبَس مُتعلِق کَتھ، یُس زَن لاسی پورہ پُلوامہ ٲس روزان۔ دوستو، ریٖسٮ۪نٛٹلی آیو أہٕنٛدِ خٲطرٕ 1 کرور رۄپیہِ جمع کرنہٕ۔ تَمہِ ساتہٕ کَرے أمِس پوٗرٕ کٔشیٖرِ مدد۔ دوستو، تۄہہِ آسِوٕ پَیی کہِ یہِ ٲس أکِس بَجہِ بٮ۪مارِ منٛز مُبتلا، لیکِن راتھ شامنَس چھِ اَکھ شاکِنٛگ نِوٕز یِوان برونٛٹھ کُن کہِ یہِ نہ سا چھِ یَتھ دُنیاہَس منٛز روٗزمٕژ کِہیٖنۍ تہِ، یہِ ہسا چھِ یہِ دُنیا ترٛٲوِتھ گٔمٕژ۔ تۄہہِ آسِوٕ پَیی کہِ اَکہِ نَتہٕ اَکہِ دۄہ چھُ پرٛٮ۪تھ کٲنٛسہِ یہِ دُنیا ترٛٲوِتھ گژھُن، اسی لیے أہٕنٛدِ خٲطرٕ کٔرۍزیو وۄنۍ ضروٗر دُعا کہِ اللہ تعالیٰ گژھِ أمِس جنت الفردوس عطا کرُن۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ أہٕنٛدِ خٲطرٕ یِہن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ دوستو، راتھ شامنَس چھِ یہِ دُنیا ترٛٲوِتھ گٔمٕژ، تہٕ آز صُبحٲے 9 بجے چھُ آمُت أہُنٛد نماز جنازہ پرنہٕ۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ أہٕنٛدِ خٲطرٕ یِہن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔